ٹاٹھیو بچو، السلام علیکم۔ شیٚمہِ جمٲژ ہٕنٛدِ کٲشرِ کِتابہِ ہُنٛد انٹرنیٹ سبقُک پٲنٛژِم حصہٕ ہٮ۪تھ چھُس بہٕ تۄہہِ برونٛٹھ کنہِ حٲضِر۔ بہٕ پرٕ سبق، تُہۍ تھٲیِو پنُن زوٚن یوکُن۔ انٹرنیٹٕکۍ چھِ واریاہ فٲیدٕ۔ نمبر 1، کانٛہہ تہِ انسان ہیٚکہِ پننہِ کِتابہِ دُنیہکٮ۪ن لوٗکن ہٕنٛدِ پرنہٕ باپتھ آیتن تھٲوِتھ۔ نمبر 2، انٹرنیٹ سۭتۍ ہیٚکہِ کانٛہہ تہِ شخص کاروبار کٔرِتھ۔ نمبر 3، انٹرنیٹ چھُ روزگار کٮ۪ن موقعن تہٕ وسیٖلن ہٕنٛز زانکٲری دِوان۔ نمبر 4، کانٛہہ تہِ انسان ہیٚکہِ ویڈیو کانفرنسس منٛز گرِ بِہتھٕے شریٖک سپدِتھ تہٕ اتھ کانفرنسس منٛز شریٖک لوٗکن سۭتۍ کتھ باتھ تہِ کٔرِتھ۔ نمبر 5، انٹرنیٹ ذٔریعہٕ ہٮ۪کو أسۍ ای میل کہِ ذٔریعہٕ کم وقتس منٛز چِٹھۍ سوٗزِتھ تہِ تہٕ جواب تہِ حٲصِل کٔرِتھ۔ نمبر 6، انٹرنیٹ کہِ ذٔریعہٕ ہٮ۪کو أسۍ میچ وغٲرٕ تہِ وٕچھِتھ۔ نمبر 7، موجوٗدٕ صوٗرتہِ حالس منٛز چھُ سورُے تعلیٖمی نظام انٹرنیٹ دٔسۍ چلان۔ یُک سبق، اتھ مُتعلق کرٕ بہٕ کینٛہہ سوال تۄہہِ۔ أسۍ کِتھ پٲٹھۍ ہٮ۪کو پنٕنۍ کانٛہہ تہِ کِتاب دُنیہکٮ۪ن لُکن سوٗزِتھ؟ أسۍ ہٮ۪کو انٹرنیٹ دٔسۍ پنٕنۍ کِتاب دُنیہکٮ۪ن لُکن سوٗزِتھ۔ انٹرنیٹ کمیُک وسیٖلہٕ چھُ اَسہِ میسر کران؟ انٹرنیٹ چھُ اَسہِ روزگار کٮ۪ن موقعن، روزگارٕکۍ وسیٖلہٕ۔ وسیٖلہٕ میسر کران۔ انٹرنیٹ دٔسۍ چھُ اَسہِ روزگارٕکۍ وسیٖلہٕ میسر سپدان۔ أسۍ کَمہِ ذٔریعہٕ ہٮ۪کو کم وقتس منٛز کٲنٛسہِ شخصس چِٹھۍ سوٗزِتھ؟ أسۍ ہٮ۪کو انٹرنیٹ کہِ ذٔریعہٕ کٲنٛسہِ نفرس، کٲنٛسہِ شخصس کم وقتس منٛز چِٹھۍ سوٗزِتھ۔ موجوٗدٕ صوٗرتہِ حالس منٛز تعلیٖمی نظامُک دارمدار کتھ پٮ۪ٹھ چھُ؟ موجوٗدٕ صوٗرتہِ حالس منٛز چھُ تعلیٖمی نظامُک دارمدار انٹرنیٹس پٮ۪ٹھ۔ یہِ اوس أزیُک سبق۔ والسلام۔